السلام علیکم۔ زٔمیٖن پلاٹ اکھ چھُ أکہِ یِتھ کٔنۍ۔ اَسہِ چھُ اَمیُک ایریا کَڑُن۔ Now tell me، تۄہہِ منٛز کٔمِس تَگہِ ییٚمیُک ایریا کَڑُن؟ یعنی کہِ کِتھ کٔنۍ کَڑو أسۍ ییٚمیُک ایریا؟ جسٹ میتھڈ ؤنِو مےٚ۔ یِم چھِ ڈِفرنٹ ڈِفرنٹ سایزٕ، سپوز یہِ چھُ 40، یہِ چھُ 50، یہِ چھُ 30 فُٹہٕ، 30 فُٹہٕ، یہِ چھُ 35، یہِ چھُ 40، یِتھَے کٔنۍ چھُ یہِ 30۔ Now tell me، ییٚمیُک ایریا کِتھ کٔنۍ کَڑو؟ کٔمِس کٔمِس تَگہِ زٔمیٖن مینُن؟ اوکے، ترٛٲیتو گۄڈٕ یہِ أتنَسٕے۔ گۄڈٕ پرٛژھٕ ہا بہٕ تۄہہِ اَمہِ کھۄتہٕ سِمپل سوال۔ اَسہِ حظ چھُ یِتھ کٔنۍ زٔمیٖن، ٹھیٖک چھا؟ یہِ چھُ 60 باے 40۔ تَلہٕ حظ مےٚ ؤنِو، یہِ زٔمیٖن پلاٹ کِتھ کٔنۍ مینو؟ یہِ زٔمیٖن پلاٹ کِتھ کٔنۍ مینو؟ 60 باے 40۔ اگر تۄہہِ منٛز کٲنٛسہِ آسہِ یہِ ووٚنمُت کہِ أسۍ حظ کرو سِمپلی 40 ملٹِپلایڈ باے 60، یعنی کہِ 2400، the answer is wrong. The answer is wrong. Why? See، زٔمیٖن مینُک طریٖقہٕ کیٛاہ چھُ؟ ویٖڈیو کٔرِو شیئر، ویٖڈیو وٕچھِو اینڈس تام۔ بیٚیہِ چھِ اَسہِ ریگوٗلر میتھمیٹکس کلاس آسان، پیڈ ورجن۔ تِم چھِ آسان صُبحٲے 6:50 پٮ۪ٹھٕ 7:30 چھُ آسان کلاس سپدیومُت، تُہۍ ہیٚکِو تِم تہِ جویِن کٔرِتھ۔ لِنک چھےٚ ڈِسکرِپشنس منٛز دِتھ ٹیلیگرام گروپٕچ، تٔتھۍ پٮ۪ٹھ مِلہِ پَتہٕ۔ زوٗمَس پٮ۪ٹھ چھِ تِم کلاسز آسان، آلریڈی چھِ تِم سٹارٹ گٔمٕتۍ۔ تَتھ منٛز چھِ اَسہِ وٕنکیٚس پرایمری ایٹتھ لیول رٔٹمٕژ، یَتھ منٛز أسۍ یَتھ لیولہِ تام اِنشاء اللہ سورُے کَور کَرو، تاکہِ اگر ناینتھ 10تھ کِس تہِ کینٛہہ پٔتمِس منٛز ڈِفکَلٹی آسہِ، تٔمِس تہِ گژھِ سُہ کٕلیر، ایٹتھ گوٚو ٲسۍتھٕے۔ تہٕ اگر وۄنۍ کمپِٹیٹِو ایگزام خٲطرٕ کٲنٛسہِ چھُ ایپیَر گژھُن، ییٚمِس سِمپل میتھمیٹکسَس منٛز چھُ اِشوٗ یِوان، کَنفیوٗجن چھُ، لایک یاد ہیوٗ چھُ کوٚرمُت پاس کرنہٕ خٲطرٕ، for those it is a golden opportunity. See، زٔمیٖن مینُک طریٖقہٕ کیٛاہ چھُ؟ ویٖڈیو کٔرِو شیئر، ویٖڈیو وٕچھِو اینڈس تام۔ See how we have to measure. یُتھُے أسۍ مینن وول اَنون، سُہ تُلہِ أکہِ یہِ ڈایگنل کوٗن۔ یہِ چھُ تٔمِس ضروٗری مینُن۔ پتہٕ یہِ کیٛاہ لینگتھ یِیہِ، 80 یِیا، 85 یِیا، یہِ تُلنہٕ ورٲے دی نہٕ سُہ ییٚمیُک ایریا کٔڑِتھ، and he is completely right. تٔمِس چھُ یہِ ٹرٛینگل نیُن، ییٚمیُک ایریا بیٚیہِ ییٚمیُک ایریا۔ پتہٕ کرِ سُہ A1 plus A2 is equal to total area. ییٚمیُک ایریا پلس ییٚمیُک ایریا ٹرٛینگلو پٲٹھۍ۔ ہُتھ کٔنۍ کیٛازِ کرِ نہٕ؟ Listen why. I have got something for you. This is a very good topic actually. أسۍ کیٛازِ چھِنہٕ سِمپل میتھڈ کران تہٕ أسۍ کیٛازِ چھِ کمپلِکیٹڈ میتھڈ کران؟ أسۍ کیٛازِ ٹرٛینگلن منٛز ڈِوایڈ کران؟ Just focus on this. یہِ چھُ اکھ کواڈریلیٹرل یا اکھ پیرلوگرام ونو أسۍ۔ اگر أسۍ یہِ ڈِسٹارٹ کرو، سایڈ چھِ اتھ سیم فِکسڈ، سایڈ کرو نہٕ أسۍ چینج کینٛہہ، أسۍ کرو صرف یہِ ڈِسٹارٹ۔ ڈِسٹارٹ کرنہٕ سۭتۍ چھُ یتھ ایریا گژھان change, and you can see it. گوٚوا کم؟ گوٚوا کم؟ سایڈن ہٕنٛز لینگتھ گٔے نہٕ چینج، سایڈن ہٕنٛز لینگتھ کٔر نہٕ اَسہِ چینج، مگر ایریا گوٚو چینج۔ سو ایون دو اَسہِ آسن ژور سایڈ پتہ، we cannot calculate the area. ہاں، اگر وۄنۍ یہِ ریکٹینگل آسہِ برابر، then we know it is length multiplied by breadth. مگر سُہ تہِ چھُ گۄڈٕ کنفرم کرُن کہِ یہِ چھا ریکٹینگل، اَسہِ کتہِ چھےٚ پتہ یہِ آسہِ ریکٹینگل۔ اتھ برعکس اگر أسۍ اکھ ٹرائنگل نِمو، the good thing about a triangle is, once امیُک سایز، امیُک ترٛےٚ سایڈز گٔے fix, now it cannot get distorted. Rotate ترٛٲیِو تُہۍ، روٹیٹ سۭتۍ چھُنہٕ ایریا کم زیادٕ گژھان۔ ڈِسٹارٹ گوٚو نہٕ کینٛہہ، یِتھ کٔنۍ اوٚتتھ تام کواڈریلیٹرل گٔیو، پیرلوگرام گٔیو، یہِ چھُنہٕ وۄنۍ ڈِسٹارٹ گژھان۔ اَمِچ شیپ چھےٚ لاک۔ That's why field میجرمنٹس منٛز أسۍ چھِ صرف تہٕ صرف ٹرینگلو سۭتۍ میجر کران زٔمیٖنُک ایریا۔ یہِ چھُ اَسہِ نِش اکھ پلاٹ، یُس مےٚ تۄہہِ وٕنی ووٚنوٕ۔ This is a plot. ٹھیٖک چھِ حظ؟ Suppose this pen is 60، یہِ چھُ 60، یِم چھِ فِکسٕڈ لینٛگتھ دِس پٮ۪نسل، تہٕ یہِ چھُ 50 تہٕ یہِ تہِ چھُ 50۔ تُہۍ دٔپِو سِمپلی، یَتھ حظ گوٚژھ ایریا آسُن 50 multiplied by 60 is equal 3000 square feet. ٹھیک؟ But this is wrong. ایسے کوئی نہیں کرے گا اور یہ غلط طریقہ ہے۔ Now see why. یہِ چھا یَتھ شیپ منٛز وٕنکیٚس؟ سایڈ ژور چھا فِکس؟ اگرے أسۍ یِم چینج کرو، سایڈ کَرِ نہٕ چینج کینٛہہ، سایڈ چھِ پننی، لینٛگتھ چھِ سیم۔ اَسہِ کیٛاہ کوٚر؟ We just distorted it. تۄہہِ کیٛاہ باسان وٕنکیٚس کوٗتاہ یہِ area? Will it still be 3000? اچھا، اگر نہٕ ییٚمہِ سۭتۍ کلیئر چھُ گژھان، we will distort it more. حظ مےٚ ؤنِو، یَتھ تی یا وۄنۍ 3000 ایریا، کِنہٕ تۄہہِ چھُ باسان ایریا گوٚو کم؟ اچھا، ییٚمہِ کھۄتہٕ کَرٕ بہٕ۔ تۄہہِ چھا باسان ایریا ہیوٚتُن کم گژھُن؟ آبویسلی ایریا گوٚو کم۔ So what is the point? Four-sided figure, you can distort it keeping the sides same. Side چھُ توتہِ 60 and 50, but you distorted it. اَتھ چھُ پاسِبل ڈِسٹارشن کَرُن سایڈن ہٕنٛز لینٛگتھ چینج کرنہٕ ورٲے۔ So a four-sided figure یَتھ زَن زٕ سایڈ چھِ 60 اینڈ زٕ سایڈ چھِ 50, you never know its actual area. We never know. کیٛازِ یہِ ہیٚکہِ یِتھ کٔنۍ ٲسِتھ، یہِ ہیٚکہِ یِتھ کٔنۍ تہِ ٲسِتھ، تہٕ یہِ ہیٚکہِ ؤرسٹ کیسَس منٛز یِتھ کٔنۍ تہِ ٲسِتھ۔ سایڈس آسن سیم ییٚمہِ آیہِ، but area would be different for different cases. That's why we never do it. وۄنۍ پرٛژھِو تُہۍ سوال، and you have the right to ask. نہ حظ، اگر یہِ پٔرفیکٹ ریکٹینگل آسہِ ہا، پٔرفیکٹ ریکٹینگل گوٚو this angle is 90. So with basic equipments like a tape, اکھ ٹیپ چھُ تۄہہِ نِش، وۄنۍ کَتہِ کٔرِو تُہۍ گۄڈٕ اینگل چیک؟ بیٚیہِ اگر تُہۍ اینگل چیک کٔرِو تہِ، what is the probability کہِ اَتھ کۭتیاہ چانسز چھِ کہِ یہِ آسہِ برابر 90؟ Very less chances, very least chances. Practically گٔژھِو تُہۍ کُنہِ جایہِ زٔمیٖن میننہِ، لیسٹ چانسز چھِ کہِ یِم اینگل کیٛاہ آسن برابر 90۔ And there is no fun کہِ أسۍ کَرو چیک، ہے خبر 90 حظ آسن، تیٚلہِ حظ کَڑو أسۍ یِتھ کٔنۍ۔ No, this method is not reliable. اَتھ برعکس اگر ٹرینگل چھُ، you don't need to measure any angles. تۄہہِ چھُنہٕ کانٛہہ ایزمپشنٕے کَرٕنۍ، تۄہہِ چھُنہٕ کانٛہہ چیٖز ویرِفاے کَرُن۔ تیٚلہِ کیٛاہ چھُ کَرُن؟ And why that? ٹرینگلس کیٛازِ چھِنہٕ اَسہِ یِم چیٖز ضوٚرَتھ؟ تَتھ کیٛازِ چھُ اَسہِ صرف ترٛےٚ سایڈٕ ییٚتہِ ضوٚرَتھ؟ تہٕ اَسہِ چھُنہٕ کٕہٕنۍ چیٖز وٕچھُن ویدر اینگل کیٛاہ چھُ، کیٛاہ نہٕ چھُ، and we will get the accurate area of the triangle. مگر یَتھ منٛز چھُنہٕ سُہ، یَتھ منٛز اگر ریکٹینگل اوس، تیٚلہِ چھُ الگ۔ اگر ٹریپیزیم اوس، سوری، ٹریپیزیم نہٕ کینٛہہ، اگر جنرل پیرلوگرام اوس، سپیسفکلی اوس نہٕ ریکٹینگل کینٛہہ، then we have different. تیٚلہِ چھُ اَسہِ آلٹِچوٗڈ وٕچھُن، آلٹِچوٗڈ تہِ چھُ پٮ۪وان 90یَس پٮ۪ٹھ وٕچھُن۔ So it involves angles، تہٕ تَتھ منٛز چھےٚ ڈیفِنِٹلی غلطی گژھان، because سون ٹیپ چھُنہٕ اَصلی اینگل میجر کرنہٕ خٲطرٕ آسان، صرف چھِ أسۍ ویرِفاے ہٮ۪کان کٔرِتھ 90، تہٕ تَتھ تہِ چھِ چانسز واریاہ کم آسان۔ Now what is special about the triangle? Perhaps خبر تۄہہِ آسہِ اَتھ کُن آز تام غور کوٚرمُت۔ یِتھ کٔنۍ مےٚ تۄہہِ وٕنی ہوو یہِ، اَسہِ بَنوو یہِ figure, then we could distort it keeping the sides same. Sides تھٲے اَسہِ سیم، اَسہِ ہیوٚک سُہ ڈِسٹارٹ کٔرِتھ، تَتھ درٛاے ڈِفرنٹ ایریا۔ اَتھ برعکس اگر اَسہِ یہِ ٹرینگل چھُ، it has suppose three sides, suppose it has 70, it has 30, sorry, it has 70, it has 60, and this is 40. ٹھیٖک چھا؟ اگر ٹرینگلس یِم ترٛےٚ side, now you cannot distort it. اَمیُک ایریا گوٚو lock. What does that mean? Try to distort it. یہِ گژھِ نہٕ ڈِسٹارٹ۔ تھرٛی سایڈڈ یُس ٹرینگل چھُنہ آسان، when once you fix its three lengths, you cannot distort it. تُہۍ ہیٚکِو نہٕ یہِ ڈِسٹارٹ کٔرِتھٕے۔ اَمیُک ایریا ہیٚکہِ نہٕ چینج گٔژھتھٕے۔ تُہۍ دٔپِو نہ حظ، بہٕ حظ کیٛاہ کٔرِو اگر تُہۍ یِتھ کٔنۍ کٔرِو؟ یہِ ما رَلہِ وۄنۍ تیٚلہِ یَتھ سۭتۍ کِہیٖنۍ۔ So this is a special thing about a triangle. یہِ چھُنہٕ ٹرینگل ورٲے بیٚیہِ کُنی چیٖزس منٛز۔ You take a pentagon, you take a hexagon, ہاں، you take a pentagon, کانٛہہ تہِ چیٖز نِیِو تُہۍ، آکٹاگن نِیِو، کواڈریلیٹرل نِیِو وِتھ فور سایڈس، سایڈ ژور آسان سیم، مگر ایریا ہیٚکِو تُہۍ چینج کٔرِتھ ڈِپینڈنگ اپان تُہۍ کیٛاہ شیپ دِیِو تَتھ۔ یِتھ کٔنۍ تھٲیوا، یِتھ کٔنۍ تھٲیوا، what ever, یۄس تہِ اورینٹیشن تُہۍ تھٲیِو، اَمہِ حساب گژھِ سیم سایڈن تہِ area change, but in a triangle the area is locked. پتہٕ ییٚلہِ اَسہِ ترٛےٚ ایریا آسن یا ٹرینگلس آسہِ ترٛےٚ ایریا آسن، تَتھ سوری، یَتھ ٹرٛینٛگلَس اَسہِ ترٛےٚ سایڈٕس پَتہ آسَن، لایک 70، 40 اینڈ 60۔ یِم سایڈٕس کَڑنہٕ پَتہٕ کِتھ کٔنۍ کَڑو تَمیُک area? It's very simple. It is that under root of S into S minus A, S minus B, S minus C. S کیٛاہ چھُ؟ S چھُ sum of all three sides divided by 2، یعنی کہ A plus B plus C divided by 2. And A, B, C چھُ، یِم چھِ ترٛےٚ side, A, B, C. S چھُ A plus B plus C، یِتھ کٔنۍ 60 پلس 40 گوٚو 170 ڈِوایڈِڈ باے 2۔ ٹھیٖک چھا؟ It would be 85. لگوو پتہٕ 85 multiplied by 85 minus 60 multiplied by 85 minus 70 multiplied by 85 minus 40. ٹھیٖک چھا؟ سٲرسٕے کوٚر under root and you will get area of a triangle. Now یُس زن سون یہِ کوسچن چھُ، تیٚلہِ کِتھ کٔنۍ کَڑو ییٚمیُک ایریا؟ أسۍ ژھانٛڈون، أسۍ کَرون یہِ بریک اِنٹو سُکیرز تہٕ یِم ریکٹینگلز، اونلی ٹرٛینٛگلز۔ تَوَے وٕچھِو تُہۍ، سُہ چھُ یِتھ کٔنۍ نِوان اَکھ ڈایگنل ترٛٲوِتھ مینَن وول۔ یِتھَے کٔنۍ چھُ سُہ چھُ اَکھ ٹرٛینٛگل ییٚتہِ بَناوان۔ یِتھ کٔنۍ ییٚتنَس بَنایہِ اَسہِ، کٔژ ٹرٛینٛگل بَنے؟ 1، 2، 3، 4۔ تُلۍ نا یِم ژور side? Now he will use this formula. Under root of S into S minus A into S minus B into S minus C، کَڑِ ییٚمیُک تہِ، ییٚمیُک تہِ، ییٚمیُک تہِ، ییٚمیُک تہِ کَرِ ایڈ۔ تہٕ ییٚلہِ تہِ یہِ بَنایہِ نا پَتہٕ کُنہِ پیپرَس پٮ۪ٹھ تہِ ٹرٛینٛگل، أمِس بَنہِ یہِ 100% برابر۔ That's why اگر تۄہہِ سۄ یاد آسہِ نا، کنسٹرکشن، سُہ پریکٹیکل جیومیٹری اوس اکھ چیپٹر آسان۔ تَتھ منٛز اوس، اگر تٔمِس ریکٹینگل تہِ اوس، تٔمِس اگر یہِ تہِ اوس بَناوُن، کواڈریلیٹرل تہِ اوس بَناوُن، سُہ اوس گۄڈٕنیتھ تِم آرکو سۭتۍ ٹرٛینٛگل بَناوان یورٕ، پَتہٕ ٹرٛینٛگل بَناوان یورٕ، پَتہٕ سُے اوس یِوان مُجرا کواڈریلیٹرل۔ اگر ڈایریکٹ کواڈریلیٹرل آسہِ نا بَناوُن وِد فور سایڈٕس، سُہ یی نہٕ بَناونَے۔ بَناونہٕ یی، سُہ ہیٚکہِ ہر کانٛہہ پننہِ مرضی سۭتۍ بَنٲیِتھ ژور سایڈٕس وول کواڈریلیٹرل، کیٛازِکہِ there is possibility of distortion۔ یُس اَسہِ یِتھ کٔنۍ وٕچھ، کانٛہہ بَنایہِ یِتھ کٔنۍ ژورو سۭتۍ، کانٛہہ بَنایہِ یِتھ کٔنۍ۔ ییٚمِس تہِ چھِ تِمے سایڈ، ییٚمِس تہِ چھِ تِمے side. But for a triangle, there is no change possible. Lock تو لاک۔ وۄنۍ یُتھ یہِ گژھِ روٹیٹ، روٹیٹ ہونے سے ایریا چینج نہیں ہوگا۔ ڈسٹارٹ ہٮ۪کو نہٕ یہِ کٔرِتھ، کیٛازِکہِ ترٛیٚیِم سایڈن تھوٚو یہِ فِکس کٔرِتھ۔ There is no possibility of change in angles. کٕہٕنۍ ڈسٹارشن ہیٚکہِ نہٕ ٹرٛینٛگلس گٔژھِتھ۔ That's why یۄس تہِ کمپلِکیٹڈ شیپ تۄہہِ آسِوٕ، الیکٹرانک ڈِوایس چھُنہٕ، ترٛٲیِو سایڈس، یِم الیکٹرانک سٔرویِنگ ڈِوایسز چھِ، I am talking about basic equipment. تُہۍ گٔژھِو مینِو کُنہِ جایہِ زٔمیٖنہِ plot, you have to divide it into triangles and only triangles. بس، this is the only way. یِتھَے کٔنۍ چھُ آسان کاغذات تہِ بَنٲیِتھ۔ اینڈ this is so, یِتھَے کٔنی باقٕے، this was one topic. یِتھَے کٔنی بیسِک میتھمیٹکسٕچ انڈرسٹینڈنگ گین کرنہٕ خٲطرٕ you can join our regular classes. تِم چھِ اَسہِ صُبحٲے 6:50 پٮ۪ٹھٕ 7:30 تام آسان، پیڈ ؤرجن۔ تَتھ منٛز چھِ اَسہِ وٕنکیٚس پرایمری ایٹتھ لیول رٔٹمٕژ، یَتھ منٛز أسۍ یَتھ لیولہِ تام اِنشاء اللہ سورُے کور کرو، تاکہِ اگر ناینتھ ٹینتھ کِس تہِ کینٛہہ پٔتمِس منٛز ڈِفکَلٹی آسہِ، تٔمِس تہِ گژھِ سُہ کٕلیر، ایٹتھ گوٚو ٲسۍتھٕے۔ تہٕ اگر وۄنۍ کمپِٹیٹِو ایگزام خٲطرٕ کٲنٛسہِ چھُ ایپیَر گژھُن، ییٚمِس میتھمیٹکس، سِمپل میتھمیٹکسَس منٛز چھُ اِشوٗ یِوان، کَنفیوٗجن چھُ، لایک یاد ہیوٗ چھُ کوٚرمُت پاس کرنہٕ خٲطرٕ، for those it's a golden opportunity. باقٕے ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ السلام علیکم۔